تاج بوزمت حال حالے درو کستام جوانا تم لج غوث پاکس تہمت دبن مے وچھ خواب خوابس مز آم غوث پاک بون وین چھوٹ کیا وقت گو دبن تم دبن مے چھ مے کام تھمس مٹی چھ وتھک نا وے پانس وچھو درج کودا دتن تھود خواب چھ چوری بوتان پانس وچھو درج کودا دتن تھود پتہ یل مے وچھ تم سن طریقہ چائے اوس چوان خوریات ہتوت چنے سنتن پہ چنے سنت پتہ چھون چون کت پٹ انسان شکل چک جانور اور بیس ون غوث پاکن ووننم تم مائن چھ نا آسان تم مائن لاگنا اتہ کشیر مز آستان یہ تلنو چوکھے تھوت پتہ ونن دوبن تی ون یہ چار پار یہ تم سز کت سارن آستان ہند ناگ مے بروڈ کن آس بہ دس ہو انسان شکل چھ مگر جانور سن دماغ تین چھ پان چھ سون عقید درست کران کت پٹ دوبن تی ون تمام آستان ہند ناو بی دم فون نمبر گو غوث پاکس چھ سوری پتہ غوث پاکس فون نمبر تہ پتہ غوث پاکس یہ پتہ مائن کمس نش و یل تمس تھودی تلنا تیل ون سی تیل ون مائن ولس یہ ٹے مز مقبرس تھا دفعہ تم سی لوت پہ ٹے نش مواد گس کر یہ کشیر آسان لگ شرکس پہ ہم مسجد مزا کم آستان پہ آسان زیادہ ہیو ٹھے پائی سو آستان کھانا یس مسجد سو سو عقید وول کس نستانس پہ سلام گھ کر نماز ادا کر کتا جرت مطلب حد حد ات پہ کر کات ول مے اگر طاقت چھ غوث پاکن چنمت ول مے باٹنیکل گارڈن گھو بنیر پک بہیائی رکنا ول مے تم ہوٹلن ترو چھاپ ان ہوٹلن مز بے رحروی گسان ول مے تم لکھ رکنا ڈرگ کنان زہر دان ثے غوث پاکن مشن دل ول مے پک کال کھوت ام قربان ماز زیادہ میادس گومت گیس امس کھوتمت کارن امس جنو دتم چوب لاجن غوث پاکس تہمت چن سو نئی ٹھیک پانس دودہ ترچ اصل چھ یہ بوگس عقید والو یہاں یت عقیدت ثور کریں اس لیے ات عقیدس کرو زور تھپ یہ مٹن بھس نتن انسان یسان جواب دن کی مگر یت پیم تہ یہ آگاہی کریں پیم تہ یہ آگاہی کریں ان شاء اللہ اس غوث پاک سن مرید غوث پاکن قبول کرمت قبول کرمت بہ ون ات واقع وقت چھم نہ اجازت دیوان کی مگر کس غوث پاک ونیو میانی پیرا بڑے بڑے وان یتن چھ جواب دن یہ ألون ہند مازک گیس کھوتمت دماغس یہ نہ جواب دن ونیو بڑے میانی پیرا لوک ونتن کیا مے چھ چنس دامنس کرم تھپ چون فیز چون برکت وچان چون مرید یم کیا زان استان ہز برکت چھاوان اس سہ کیا زانک سہ ون خزرس بہ کھم نا سود سڑ بھرت سہ ون تہری بہ کھم نا یہ کور ملو ہتو ٹے سی سی کارس پہ کار ٹے لون کڑ کڑ کار تہ گاڑ تہ اور اس تجارت کران چھ یہ تھی پہ حرام سڑ بھرت خزرس ون بہ کھم نا تہری ون بہ کھم نا کہوس ون بہ چم نا یہ گھا توفیق تہ دن کنس تہری ترم کر یہ گھا توفیق تسن کہو کر یہ گھا توفیق تہ مل غوث پاک سند ناو کٹ کر سنا یمس دکھ نو زو چون مسافر تام خالی کران سہ کیو کرک یہ کران سخیم پیر سن سخیم مرید اچھا یہ سخاوت ہچمس پیرس نش تم ہچ رسولی کریم